Auzu billahi mineşşeytanirracim. Bismillahirrahmanirrahim. Tatu bachu tu chuti mi jamo sat bachu. Tu ikriu par par kashir kitab neba. Page number ch arda. Aur sin sab kuch na so. Tu chu pani kitab ko thin nazar ba para. Te mes sir se pani tu ke. So vanda Nişan, Şalımır, Gülalbağ, Zabarvan, Badımvır. Vandıçol, Şingol, Sumut Ağ, Havaçı Koşun, Oşful, Kalanfür Novab, Canavarçı Kıran Bolboş, Bağvas, Oşvuş, Havacı. Lüks sığlıç gasan, kinç gasan badım var, kinç gasan nişat şalımır, ısti gaso paga, gullal bağ uçne, gullal bağ çö, zabarman balat damlas talagi. Kubile sonuç, nav, ya sabkas, اور تو سالش با سوت کس موسم کو مارچ پٹ گسان سوت سٹارٹ پوش پھلے چھ اس ہن باگر مز اجو چھ سوت یہ ہم کینس چلان وند چھ تہ پتہ وند کیا گو تیری گڑ کا جس مندس مز اتھا شین چھ پیوان کل کو چھ فٹا تم شین سیت مگر چھ کا فٹ تم شین سیت اور تو شو وسان تہ گنا دا شینس مز نشان چھ جای اکھ سانی کشیر ہز خوبصورت جای اکھ شالمور تہ گئی ہائی ایتی نشان تہ شالمور اکھ چھ جای گلال باغ یت آز چھ ونا انگریز پٹھ ونا ٹولپ گارڈن یور آز لوک چھ گسان زبروان یہ چھ اکھ پہاڑ اکھ بادم وار یہ جائے اکھ سانہ کشیر مز اہند ان جائن ہند تقریباً تقریباً تعلق امن جائن ہند سارے شہرس مز پہ شہرس جیر ڈلس ات اند پہ پیوان ود ثول شین گول سوت آو ہوا خوشون یل وند مکلان شین گلان سوت ایوان ہوا خوشون آسان تیر ہوا آسان کہین پوش پھلائی کلن پھیور نو آب اب چھ لگا ان سوت سوت پتہ لگا پوشن پھلائی کلن چھ پھران نو آب شین چھ گلا ہے اور ان آب چھ بون وسان جانوار چھ کران بول پوش قسم وار جانوار چھ نبر پٹ یوان یہ زیادہ نبر گرم چھ گسان اور ان چھ یوان پتہ یوار چھ سانہ کشیر کن ہم چھ نئی نئی بول پوش کران باغ وس پوش وچ ہوا چے لوگ چھ سالس گسان سوری لوگ چھ سالس گسان لوگ چھ سالس گسان یعنی کہ لوگ چھ پھیرا اور یور سالس گسان اور یور کی چھ گسان بادم واری أڑ چھ گژھان لوٗکھ بادم واری کُن چکرا وکرا کرنہِ کینٛہہ چھِ گژھان نِشاط شالمور اور یِم حظ چھِ گژھان کینٛہہ نِشاط شالمور تہِ أسۍ تہِ گژھو پگہہ گُلال باغ وٕچھنہِ أسۍ تہِ گژھو پگہہ گُلال باغ وٕچھنہِ یعنی کیٛاہ چھِ گژھو پگہہ ٹیوٗلِپ گارڈن گُلال باغ گوٚو ٹیوٗلِپ گارڈن سون گُلال باغ چھِ زبروَن بالہٕ دامنَس تَلہٕ کِنۍ یعنی کہِ زبروَن زبروَن پہاڑ چھِ اَتھ دامنَس تَل یِتھ کٔنۍ دامنہٕ مطلب گوٚو یِتھ کٔنۍ سون یہِ ہاے سکوٗل ہیٚرِ کِنۍ چھِ کۄلگام ہاے سکوٗل چھِ یہِ چھِ اَتھ بٔٹھِس اَتھ کوہَس دامنَس تَل اِتھٕے کٔنۍ چھِ ہیٚرِ کِنۍ پٮ۪ٹھ کِنۍ چھِ یہِ زبروَن پہاڑ اور اَتھ دامنَس تَل چھِ یہِ سون یہِ گُلال باغ ٹیوٗلِپ گارڈن اِنشاء اللہ باقٕے پَرو آیندٕ باقٕے وَسَلام